ناظریٖن، یہِ چھُ ریڈیو کشمیر یوٗٹیوب چینل باغہِ پایِن۔ وۄنۍ بوٗزِو تُہۍ سٲری سامعیٖن مزاحیہ خبرٕ۔ گۄڈٕ خاص خاص خبرن پٮ۪ٹھ اکھ نظر۔ لل دٮ۪د ہسپتالس منٛز زنٮ۪ن ہٕنٛز زیادٕ بھیڑ آسنہٕ کہِ وجہ سۭتۍ زنٮ۪ن ہُنٛد سراپا احتجاج۔ تمام زمیٖندارن تہٕ نانگارن آسمانس ترٛپال گنٛڈنُک مطالبہٕ۔ گورنمنٹن چھُ مُلٲزمن تنخواہ بڑاوُن تہٕ مزدوٗرن ہٕنٛدِس مزوٗرِ ہٕنٛدِ سٹیٹ لینڈ گاسہٕ چرٲے واپس نہٕ نِنس پٮ۪ٹھ لوٗکن منٛز سٮ۪ٹھاہ خوشی ہُنٛد اظہار۔ 60 ؤری پٮ۪ٹھ ہیوٚر کُن تمام مردن تہٕ زنٮ۪ن ہٕنٛدٮ۪ن بینک کھاتن منٛز مزید 3000 رۄپیہِ کمی کرناونُک مطالبہٕ تہٕ وایلڈ لائف ڈپارٹمنٹ جنگلی جانور قابو کرنس منٛز سٮ۪ٹھاہ ناکام۔ خبرٕ چھِ پیش ترٛتہٕ خٲنی سان۔ لل دٮ۪د ہسپتالس منٛز چھِ تمام زنیو دھرنہٕ دِوان ووٚنمُت زِ ہسپتالس منٛز یوٚدوَے زن مردن ہٕنٛز زیادٕ بھیڑ درٛٲنٛٹھۍ گژھان چھِ، ییٚمہِ سۭتۍ زنٮ۪ن پٮ۪ٹھ ٹاکارٕ اثر پٮ۪وان چھُ۔ تِمو چھُ ووٚنمُت زِ أکِس أکِس زنہِ سۭتۍ چھِ 10 10 نفر سۭتۍ آسان، ییٚلہِ زن زنہِ راتس پتھرٕ کنہِ آرام ترٲوِتھ تہٕ مرد حضرات چھِ بیڈن پٮ۪ٹھ آرام ترٲوِتھ آسان۔ تِمو چھُ أکِس میڈیا چینلہِ برونٛٹھ کنہِ دھرنہٕ دِوان ووٚنمُت زِ مردن ہٕنٛدِ خٲطرٕ گژھِ اکھ اکھ کوریا کمل تہٕ مزید مُفت راشن تہٕ اکھ اکھ پلیٹ، اکھ اکھ گلاس مُفت تقسیٖم کرنہٕ یُن، ییٚمِچ باوتھ تِم راتھ ہسپتال چہِ کٲنی پٮ۪ٹھ کران ٲسۍ۔ موسمی حالات خراب گژھنہٕ کِنۍ چھِ سٮ۪ٹھاہ شیٖن پٮ۪نہٕ سۭتۍ کٔشیٖرِ منٛز تۭرِ گٹکارن کۄہرام مچومُت تہٕ بارٕ تعدادس منٛز شیٖن پٮ۪نہٕ کہِ وجہ سۭتۍ چھُ تمام زمیٖندارن تہٕ نانگارن اعلان کرنہٕ آمُت زِ تِم گژھن پننہِ پننہِ جایہِ سمرُدھی ترٛپال گٔنٛڈِتھ تھاوٕنۍ تاکہِ شیٖن پٮ۪نہٕ نِش بچن۔ یِم خبرٕ چھِو تُہۍ فی الحال ییٚتہِ پٮ۪ٹھ ہوٚتن تام بوزان۔ یِنہٕ وٲلِس رٮ۪تس یعنی 2024 پٮ۪ٹھ یی تمام مُلٲزمن تنخواہس منٛز مزید 10 10 ساس رۄپیہِ ہُرٮ۪ر کرنہٕ، تِکیازِ مُلٲزمن بِچارن چھُنہٕ 10 ساسن تہٕ 5 ساسن، 20 ساسن، لچھس، 1.5 لچھس پٮ۪ٹھ کِہینۍ تہِ اندان۔ وۄنۍ چھُ مُلٲزمن ہٕنٛدٮ۪ن بینک کھاتن منٛز گورنمنٹن مزید 10 10 ساس رۄپیہِ بڑاونُک اعلان کوٚرمُت، تاکہِ تِم بِچارٕ تہِ ہٮ۪کن پنُن آل و عیال پکنٲیِتھ۔ تہٕ مزوٗرن ہٕنٛدِس مزوٗرِ ہٕنٛدِس نرخ نامس منٛز یِن 500 رۄپیہِ پٮ۪ٹھ کمی کٔرِتھ 300 رۄپیہِ مُقرر کرنہٕ، تِکیازِ مزوٗرن ہُنٛد گرٕ چھُ پانہٕ پروردگار چلاوان۔ سٹیٹ لینڈ تہٕ گاسہٕ چرٲے واپس نِنس پٮ۪ٹھ یوٚدوَے زن گورنمنٹن قدم تُلمُت چھُ، تتہِ چھِ لوٗکن منٛز سٮ۪ٹھاہ خوشی ہٕنٛز لہر درٛٲنٛٹھۍ گژھان۔ تِمو چھُ ووٚنمُت زِ گورنمنٹ اگر گاسہٕ واپسٕے نِیہِ، مگر چرایہِ سۭتۍ گژھِ نہٕ کٕہٕنۍ تہِ چھیڑ چھاڑ کرُن۔ امِچ باوتھ ٲسۍ تِم راتھ ستار کاکنہِ کٲنی پٮ۪ٹھ کران، ییٚلہِ زن ستار کاکُن مکانُک پیٚٹھِم پوہر گاسہٕ چرایہِ منٛز درٛامُت اوس، ییٚلہِ زن تِمو یہِ حتمی فٲصلہٕ نیوٗ کہِ گاسہٕ دِمو گورنمنٹس، مگر چرایہِ سۭتۍ گژھِ نہٕ کٕہٕنۍ تہِ چھیڑ چھاڑ کرنہٕ یُن۔ تہٕ بیٚیہِ چھُ تِمو مزید ووٚنمُت زِ نانگارن تہٕ زمیٖندارن ہٕنٛدِ خٲطرٕ گژھِ آسمانس بسنہٕ خٲطرٕ سنٛز کرنہٕ یُن۔ وٕنۍ وٕنۍ وٲژ تلہٕ پتالہٕ پٮ۪ٹھ سٲنِس نیوز روٗمس خبر زِ 60 ؤری پٮ۪ٹھ ہیوٚر کُن یی تمام مۄنٛڈن تہٕ مۄنٛڈٮ۪ن ہٕنٛدٮ۪ن بینک کھاتن منٛز 3 3 ساس رۄپیہِ کٹوتی کرناونہٕ، تِکیازِ مۄنٛڈٕ چھَنہٕ پننٮ۪ن خاندارن امہِ فنڈٕ منٛز 10 رۄپیہِ تہِ دِوان، ییٚلہِ زن تِم بِچارٕ تمٲکۍ دام خٲطرٕ دربدر پھیران۔ ییٚلہِ زن پتہٕ مۄنٛڈیو یہِ حتمی فٲصلہٕ نیوٗ کہِ مۄنٛڈن تہِ گژھِ وۄنۍ یہِ گورنمنٹُک یہِ ساس ساس رۄپیہِ بنٛد کرناونہٕ یُن۔ وایلڈ لائف محکمہٕ چھُ جنگلی جانور قابوٗ کرنس منٛز کامیاب سپُدمُت۔ تِمو چھُ راتھ اکھ سٕہہ تہٕ زٕ شال گوٗلۍ لٲیِتھ ہلاک کٔرمٕتۍ۔ یِہنٛدِ قبضہٕ تل پانٛژھ چاروٲے، ترٛےٚ گُپن، زٕ گُرۍ، شےٚ بطخ، ژور کۄکر تہٕ اکھ پرٛایہِ کۄکر برآمد کرنہٕ آمٕتۍ۔ وٲرۍداتھ چہِ جایہِ چھُ وُنہِ تہِ معائنہٕ چلان۔ ٹریفک، معٲفی دِیِو، أڑہن روٗز وننَے۔ تۄہہِ پاوو ژٮ۪تس زِ 1998 منٛز یِمو طٲلبہِ علمو ایگزام دیُتمُت اوس، تِہُنٛد رِزلٹ یی 2040 منٛز اعلان کرنہٕ، یتھ منٛز زن ییٚمہِ رِزلٹُک زن فیصدی تقریباً 96% چھِ۔ تمام والدینن چھُ مبارک باد پیش کرنہٕ آمُت۔ ٹریفک کنٹرول روم پریس بیان مطابق یِن سٲری جنگلی جانور یلہٕ تراونہٕ۔ تمام والدینن چھُ وننہٕ آمُت زِ تِم تھاون پننٮ۪ن پننٮ۪ن بچن سڑکن پٮ۪ٹھ یلہٕ تہٕ پانہٕ تراون أنٛدرٕ کَنۍ کانٛگٕر تٔپِتھ آرام۔ موسم۔ محکمہ موسمیات کہِ اَکہِ اطلاع مطٲبق چھُ آیندٕ 12 رٮ۪تن دوران سارنٕے جاین مُفت راشن وسنُک امکان تہٕ کُنہِ کُنہِ جایہِ آسہِ کھنڈٕ وہرٕژ لِپٹن چاے وَسنُک اِمکان۔ سامعیٖن، یہِ ٲس اکھ مزاحیہ خبر۔ أسۍ تھاوو اُمید کہِ تُہۍ روٗزِو لایِک، کومنٹ، شیئر تہٕ سبسکرائب کران، تاکہِ ہر کانٛہہ یِنہٕ واجیٚنۍ مزاحیہ خبر واتہِ ساروی برونٛہہ گۄڈٕ تۄہہِ نِش۔ اَسہِ دِیِو اِجازت، بیٚیِس خبرِ پٮ۪ٹھ سَمکھو اِنشاءاللہ دُبارٕ۔ السلام علیکم۔